اگر یِمو اوٚڑُے کوس نہ یِتھ پٲٹھۍ آز آز فیشن چھُ بنیومُت، اللہ تعالیٰ کٔرِن اَسہِ سارنٕے ہدایت، سانٮ۪ن جوانن سانٮ۪ن گوبرٮ۪ن کٔرِن ہدایت. یہِ چھُ مٲلِس ماجہِ پٮ۪ٹھ تہِ ذِمہٕ دٲری، کیازِ اَتھ چھُ رٮ۪وایت کران حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، اَتہِ چھِ حجس منٛز تہِ أڑۍ حٲج صٲب کران حظ یپٲرۍ ہیٚتُکھ کُنہِ کُنہِ جایہِ تھوٚک تہٕ مۄکلیو، نہ اَتھ چھُ منع عام حالاتن منٛز، اَتھ چھُ وَنان قزا کَرُن. عبداللہ بن عمر کران بیان نہ انل قزا، قزا کرنہٕ نِش کوٚر منع حضرت رسول اکرم صلی اللہ علیہ وسلم. قُل تو، مےٚ کوٚر عرض ومل قزا، قزا کیاہ حظ گوٚو؟ فرموک یوٗ لکو باز راسل سبی و یوٗ ترکو باز، یعنی أمِس بَچَس یا جوان کَرِ کٲم، مَس اوٚڑ کرٛپُن تہٕ اوٚڑ تھاوُن، یعنی اَکٮ۪ن تھاوُن زیادٕ بیٚیَن تھاوُن، اَتھ کوٚر منع حضرت رسول اکرم صلی اللہ علیہ وسلم. یِم کٔرِن سٲنۍ نوجوان، اَمہِ سۭتۍ یۄس رۄبہٕ سٕنٛز سۄ فرموک مَس ہیٚکِو تُہۍ کٔرِتھ ژھوٚٹ، مگر تیٚلہِ گژھِ سٲرسٕے مَستَس کَرُن، یہِ نہٕ أکِس کَرو تالہِ تھاوو زیادٕ زیوٗٹھ تہٕ یَپٲرۍ ژھٕنو وۄنۍ دِنۍ سٲرسٕے کٲنٛسہِ، اَتھ کوٚر منع حضرت رسول اکرم صلی اللہ علیہ وسلم. اَمہِ نِش روٗزتَن میٲنۍ نوجوان، میٲنۍ گوبٕرۍ روٗزتَن اَمہِ نِش پَتھ، اَتھ چھِ قزا وَنان ییٚمہِ نِش تِمو منع کوٚر.